اَکہِ وقتہٕ چھُ کٔشیٖرِ منٛز شیٖنَس سۭتۍ وَندٕ کالَس منٛز سۄرپھ تہٕ بیٚیہِ کَنہِ پیٚمژٕ۔ نہ چھِ یہِ کانٛہہ پرٛٮ۪ژھ، نہ محاورٕ تہٕ نہ کہاوت، بلکہِ اکھ حقیٖقت۔ تہٕ اَسہِ تہِ گوٚو حٲرتھ، ییٚمہِ ساتہٕ اَسہِ اَتھ واقعہَس مُتعلِق زبٲنۍ زبٲنۍ بوزاو۔ مگر أسۍ گٔے پتہٕ آرکایوز ڈپارٹمنٹ، تَتہِ ژھٲنٛڈ یہِ فایل، ییٚمیُک نمبر 83 چھُ۔ اَتھ منٛز ییٚلہِ اَسہِ پننیو أچھو وُچھ، یہِ واقعہ کر تہٕ کَتہِ چھُ آمُت پیش، تی زانو أزکِس یَتھ خاص ویڈیوَس منٛز۔ السلام علیکم۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ سٲنۍ کٔشیٖر چھےٚ سِرن ہٕنٛز وادی۔ ییٚتہِ چھِ گاہ بے گاہے تِتھۍ واقعات پیش آمٕتۍ زِ یِمن مُتعلق پٔرِتھ یا زٲنِتھ اِنسان سٕنٛز عقل ہاوٕلا گژھان چھےٚ۔ تہٕ أسۍ چھِ بسا اوقات یِمن واقعہن مایتھالجی ہُنٛد ناو دِوان۔ مگر کینٛہہ واقعات چھِ تِم یِم زن باضٲبطہٕ ڈاکومنٹ چھِ آمٕتۍ کرنہٕ، ریکارڈن منٛز محفوٗظ تھاونہٕ چھِ آمٕتۍ۔ یُتھُے اکھ چھُ واقعہ زِ کٔشیٖرِ منٛز چھِ اَکہِ ؤری شیٖنس سۭتۍ سۄرپھ پیٚمٕتۍ تہٕ لُکھ چھِ ششدر گٔمٕتۍ۔ تہٕ ییٚمہِ ساتہٕ یِمن ریکارڈسن پٮ۪ٹھ اِنسان نظر چھُ دِوان، اِنسانس چھُ پٮ۪وان یقیٖن کرنُے۔ کتھ چھےٚ آز برونٛہہ 112 ؤرین ہٕنٛز، ییٚلہِ کٔشیٖرِ ہٕنٛدِس کۄلگٲمۍ تحصیٖلس منٛز تَمہِ وِزِ لُکھ ششدر گٔے، ییٚلہِ تِمو مارچہِ کِس رٮ۪تس منٛز شیٖنس سۭتۍ سۄرپھ وٕچھ آسمان وسان۔ یہِ واقعہ وٕچھِتھ گٔے لُکھ واریاہ زیادٕ پریشان تہٕ بووُکھ یہِ حال پننٮ۪ن حٲکمن۔ تہٕ یِتھ پٲٹھۍ چھےٚ یہِ کتھ مقٲمی لُکن ہٕنٛدِ ذٔریعہٕ حُکامن تام واتان تہٕ ٲخرس چھےٚ یہِ کتھ واتان گورنر صٲبس تام۔ تہٕ کٔشیٖرِ ہُنٛد تَمہِ وقتُک گورنر چھُ باضٲبطہٕ اکھ رپورٹ بناوان تہٕ سُے رپورٹ مہاراجا پرتاپ سنگھ نِس دفترس منٛز پیش کران۔ تہٕ ییٚمہِ ساتہٕ مہاراجا پرتاپ سنگھ یہِ رپورٹ وٕچھان چھُ، سُہ چھُ بڑٕ حٲران گژھان، ٲخٕر کیٛاہ دٔلیٖل چھےٚ؟ تہٕ اَمہِ واقعہٕچ سام ہٮ۪نہٕ باپتھ چھُ سُہ پننہِ سرکٲری پُجٲری پنڈت جگدیشس طلب کران۔ تہٕ پنڈت جگدیش چھُ یِوان باضٲبطہٕ مُقرر کرنہٕ زِ کۄلگٲمِس اندر اتھ شیٖنس سۭتۍ سۄرپھن ہُنٛد پیوٚن، یہِ کیٛاہ واقعہ چھُ؟ تہٕ پنڈت جگدیش چھُ اتھ باضٲبطہٕ سام ہٮ۪وان تہٕ پتہٕ چھُ سُہ ہندو شاسترن ہٕنٛدِ مُطٲبِق مہاراجاہس یہِ خبر دِوان زِ ییٚلہِ تہِ کُنہِ جایہِ آسمٲنۍ گاڈٕ، سرپھ یا کنہِ وسن، سۄ ہسا چھِ نِشٲنی آسان جنگٕچ۔ مُمکِن چھُ زِ اتھ علاقس منٛز ما وتھِ بوٚڑ جنگ۔ تہٕ سُہ جنگ کاپہِ رٹنہٕ باپتھ یا تِم طاقت کاپہِ رٹنہٕ باپتھ یِمو سۭتۍ یہِ جنگ ؤتھِتھ ہیٚکہِ، اسہِ ہسا پزِ اتھ کۄلگٲمۍ تحصیٖل کِس علاقس منٛز اکھ پوٗجا کرٕنۍ۔ تہٕ پنڈت جگدیش سٕنٛدِس اتھ رپورٹس پٮ۪ٹھ چھُ پتہٕ چیف منسٹر سٕنٛدِ دفتر پٮ۪ٹھٕ اکھ آرڈر نیران، ییٚمیُک نمبر آسان چھُ 1605، تہٕ ٹائٹل چھُس آسان Fall of Snakes from Heavens۔ تہٕ اتھ سام ہٮ۪نہٕ پتہٕ چھُ یِوان ترٛٮ۪ن کامٮ۪ن ہُنٛد حُکم صٲدِر کرنہٕ۔ نمبر 1، اتھ علاقس منٛز ہسا گژھِ اکھ یگہِ یعنی قۄربٲنی دِنہٕ یِنۍ، ییٚمہِ سۭتۍ واوُک، آفتابُک، زوٗنہِ ہُنٛد تہٕ اِندر دیوتا رٲضۍ یِن کرنہٕ۔ نمبر 2، ویشوا دیوی شانتی پوٗجا گژھِ یِنۍ کرنہٕ۔ نمبر 3، سۄن، توٚمُل تہٕ سفید گُر یِن سنکلپ ذٔریعہٕ دان کرنہٕ تہٕ اتھ سٲرسٕے پٮ۪ٹھ یِن سرکٲرۍ خزانہٕ منٛزٕ 500 رۄپیہِ خرچہٕ کرنہٕ۔ تہٕ سۭتی چھُ اتھ آرڈرس منٛز یہِ تہِ آمُت لیکھنہٕ زِ یہِ سورُے سرکٲرۍ خزانُک رقم ہسا یی خرچاونہٕ سپرنٹنڈنٹ دھرماتھ ڈپارٹمنٹ سٕنٛدِ ذٔریعہٕ۔ تہٕ اتھ آرڈرس منٛز چھُ باضٲبطہٕ یہِ لیکھنہٕ آمُت زِ یہِ پوٗجا پاٹھ گژھِ أتھۍ علاقس منٛز یُن کرنہٕ، تاکہِ أسۍ ٹالو تِم بلایہِ یِم اسہِ اتھ علاقس منٛز یا پوٗرٕ کٔشیٖرِ منٛز پیش ہٮ۪کن یِتھ۔ تہٕ اسہِ چھُ سیٚکہِ یقیٖن زِ یِژھ خبر گۄڈٕنِچ لٹہِ سانہِ چینلہِ ذٔریعہٕ بوٗزِتھ آسہِ تۄہہِ حٲرت ضروٗر گوٚمُت۔ تہٕ اسہِ تہِ گوٚو حٲرت ییٚمہِ ساتہٕ اسہِ اتھ واقعہس مُتعلق زبٲنۍ زبٲنۍ بوزاو۔ مگر أسۍ گٔے پتہٕ آرکایوز ڈپارٹمنٹ، تتہِ ژھٲنٛڈ یہِ فایل، ییٚمیُک نمبر 83 چھُ، یُس زن تُہنٛدِس سکرینس پٮ۪ٹھ وٕنکیٚس أسۍ ہاوان چھِ۔ تہٕ اتھ منٛز ییٚلہِ اسہِ پننیو أچھو وُچھ زِ واقعی ہسا چھُ مارچ 1912 منٛز یُتھ واقعہ کۄلگٲمۍ تحصیٖلس منٛز پیش آمُت، اَسہِ زون مُنٲسِب زِ یہِ واقعہ واتناوو ویڈیو فارمیٹس منٛز تۄہہِ تامَتھ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ یہِ ریسرچ کرٕنۍ ٹارِ کھٔژمٕژ۔ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد حسبِ معموٗل، اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ، تہٕ سۭتی کٔرِو سٲنۍ یہِ یوٗٹیوب چینل سبسکرائب۔ أزکِس ویڈیوس منٛز گوٚو بس یُتُے، بِہِو اللہ تعالیٰ ہس حوالہٕ۔